ہاے میانہِ خۄدایہِ، صرف چھُم یِہوٚے نِندرِ منٛز خیال۔ کیٛاہ بَنہِ أمِس نیٖلوفر جانَس، اگر أمِس پَے لَگہِ مےٚ چھُ گوٚمُت ییٚتہِ رِشتَن جواب؟ کُس بُتھ دِمہٕ بہٕ أمِس؟ میانہِ رۄبہٕ جانا، مےٚ دیٖزِ معٲفی۔ ژٕ آسان وَنان وِزِ وِزِ، یہِ کوٗر وٲلۍزٮ۪ن شۄنٛگہِ شانہِ نکھٕ۔ مگر مےٚ دیٖزِ رۄبہٕ جانا معٲفی، مےٚ دیٖزِ معٲفی۔ یہِ چھِ ترٛیٚیِم ٹٲرن ترٛٮ۪ن جاین گوٚو أمِس جواب۔ بہٕ نَے اوسُس نہٕ کٲنٛسہِ سۭتۍ غلط کران، بہٕ اوسُس ساروِیَن خٲطرٕ اَصٕل سونٛچان۔ مگر ژٕ وٕچھ خۄدا صٲبا کُس اِمتِحان چھُکھ مےٚ ہٮ۪وان، مےٚ بدنصیٖبَس۔ ہاے میانہِ خۄدایہِ، بس بہٕ منٛگے نہٕ کِہیٖنۍ، بس مےٚ دِتہٕ موت خۄداے۔ میٲنۍ کوٗر، مےٚ دیٖزِ معٲفی، میٲنۍ کوٗر، مےٚ دیٖزِ معٲفی، میٲنۍ کوٗر، مےٚ دیٖزِ معٲفی۔ بہٕ نَے ہیوٚکُس نہٕ ژٕ نکھٕ وٲلِتھ، میٲنۍ کوٗر، مےٚ دیٖزِ معٲفی۔ مےٚ نَے آسہِ نہٕ وٕنیُک تانٮ۪تھ کٲنٛسہِ ہٕنٛدِس بارس منٛز غلط سوٗنٛچمُت۔ بہٕ چھُس ساروِیَن ہٕنٛدِ خٲطرٕ اَصٕل کران، مگر مےٚ کیٛازِ یِوان غلط کرنہٕ؟ مےٚ سۭتۍ کیٛازِ یِوان غلط کرنہٕ؟ واے میانہِ خۄداے، مُخالفت گٔیم ترٛٮ۪ن جاین، خۄدایا، یہِ چھَم ژوٗرِم ٹٲر۔ آے خۄدایا۔ تھکاوٹ آیم صحیح۔ خبر یہِ مزارِ لدِنۍ کوٚت چھِ گٔمٕژ۔ خبر کتہِ، ییٚتہِ چھِ أمۍ تھوٚومُت دارِ دروازا یَلہٕ، خبر کوٚت گٔمٕژ۔ بہٕ کرے فون أمِس، مےٚ اوس نا یور تہِ گژھُن عبدالرزاقُن۔ بہٕ گژھٕ أمِس نظر دِنۍ۔ آ، ہیلو۔ اے، کتہِ چھکھ بیگمہِ؟ اے، ییٚتہِ آوُس گرٕ، مےٚ گٔے یِمے 5 مِنٹ آمتِس۔ اے، ہیٚرِ بۄنے ژھٲنٛڈمٕژ ژٕ مےٚ۔ ژٕ کتہِ؟ اے، ییٚتہِ چھُے تھوٚومُت دارِ دروازٕ یَلہٕ، اَمہِ ژٕ چھَکھ ہمساے سُنٛد گٔمٕژ۔ اے، یورَے ووت شام۔ اے، وۄنۍ کٔرۍ زِ کٲم، اے، بہٕ دِمہٕ چایہِ دما اورَے۔ مےٚ چھُ گژھُن أمِس عبدالرزاقُن۔ اے، تٔمِس ہے بِچارَس پریشٲنی، اے، سُہ ہے بٮ۪مار۔ اے، مےٚ دوٚپ توٚتام دِمہٕ ہا نظر۔ اے، اَہَن تٔمِس ہے کورِ گوٚمُت جواب۔ اے، تَوَے مےٚ دوٚپ توٚتام گژھٕ، وٕچھ کیٛاہ دٔلیٖلا چھَس۔ اے، کیٛاہ وَنَے، تٔمِس ہے بِچارَس یہِ ترٛیٚیِم ٹٲرَن ترٛٮ۪ن جایَن گوٚو تٔمِس پَتھ کُن جواب بِچارَس۔ ہاے ہاے۔ اے، کیٛاہ وَنَے، اے، سۄ چھِ بِچارٕ تیوٗت اَصٕل، سُہ گَرٕ چھُ، بہٕ چھُس دَپان کیٛاہ وَنَے ژےٚ بہٕ۔ وۄنۍ منٛز تھاوُن لایق چھُ سُہ، وَلہ سُہ گَرٕ۔ اے، کوٗر تہِ، ہاے ہاے، کوٗر تہِ حٲفِظے کوٚرمُت تٔمۍ کورِ۔ بہٕ چھُس وَنان نٮ۪مازِ پانٛژھ وقت، کٲنٛسہِ کُن چھُنہٕ سُہ أچھِ ڈالان۔ مگر اَصلَنٕے لوٗکَن چھِ کَران ییٚتہِ مُخالفت۔ ہاے ہاے ہاے۔ یہِ چھِ ضِدَن پٮ۪ٹھ کَران مُخالفت۔ وَلَے کینٛہہ نہ چھُنہٕ، بہٕ یِمَے اورٕ نظر دِتھ، وَلہٕ پَتہٕ کَرو أسۍ ژیٖرۍ کَتھ، ٹھیٖک چھے؟ آ، ژٕ کٔرۍ زِ کٲم، مےٚ ما پھٕٹی اورٕ ٹایم رَژھ کھنٛڈا۔ ژٕ کٔرۍ زِ دارِ دروازٕ بنٛد، ٹھیٖک چھا؟ آ، وَلہٕ کینٛہہ چھُنہٕ، وَلہٕ کینٛہہ چھُنہٕ، رِشتٕچ کَتھ تہِ اگر آو مےٚ ٹایم، اگر مےٚ سَمیو بُتھ، تیٚلہِ کَرٕ بہٕ رِشتٕچ کَتھ تہِ اَپٲری۔ وٕچھو کیٛاہ حِسابا آسہِ فِلحال آسہِ بِچارٕ صدمَسٕے منٛز۔ چلو ٹھیٖک۔ وَلَے بہٕ دِمَس نظر، وَلَے واتہِ گَرٕ، ییٚتہِ چھُنہٕ گَرِ چھُنہٕ کٕہٕنۍ۔ ہے، مےٚ گژھِ نا پَتہٕ ژیر، بہٕ نیرَے، ٹھیٖک چھے؟ چلو تُل، تُل لَگَس۔ اَدٕ سا، اَدٕ سا جِگر۔ چلو، چلو۔ وَلہٕ بہٕ تھاوَے دروازٕ بنٛد، چلو ٹھیٖک۔ چلو، چلو، ژٕ پرٛٲرۍ زِ مےٚ، ٹھیٖک چھِ؟ چلو ٹھیٖک۔ اوکے۔ واے میانہِ خۄدایہِ۔ پریشٲنی پٮ۪ٹھ پریشٲنی، پریشٲنی پٮ۪ٹھ پریشٲنی۔ أمِس بِچارَس سۭتۍ پیوٚو، بِچارَس تاوَن ژورَن جایَن گوس أمِس کورِ جواب۔ بالٮ۪ن کوٗر۔ بہٕ دِمَے نظر أمِس، وٕچھے کیٛاہ حالتھا روزِ۔ السلام علیکم۔ یہِ چھِ شۄنٛگِتھ۔ ہے عبدالرزاق، ہے عبدالرزاق۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ ژےٚ کیٛاہ لارا ترٛٲومٕژ؟ لعنت ٲسٕم ترٛٲومٕژ پننی خیالن منٛز، چھُس خبر کپٲرۍ گُم گوٚمُت۔ بہٕ چھُس سونٛچان، مےٚ سۭتۍ کیٛازِ آو غلط کرنہٕ؟ بہٕ چھُنہٕ ایٖماندٲری أنٛدرۍ کھولمُت، بہٕ نَے کٲنٛسہِ سۭتۍ اوسُس نہٕ غلط کران۔ یا عبدالنذیر، بس بہٕ گوٚوُس پاگل۔ یِمو اَتھو ٲسٕم نیٖلوفر جان بٔڑ کٔرمٕژ۔ کم کم خواب ٲسِم وٕچھمٕتۍ بہٕ پانہٕ، بہٕ والن نکھٕ، بہٕ والن نکھٕ۔ مگر ژٕ وٕچھ مےٚ سۭتۍ کُس حٲدثہٕ گوٚو پیش۔ ترٛٮ۪ن جاین گوٚو نذیر احمد رِشتس جواب۔ ہے عبدالنذیر، کیٛاہ وَنَے بہٕ؟ ہے، پٔتمہِ لَٹہِ تہِ بوٗزُم یہِ واقعہٕ۔ کیٛازِ چھِ ہر کُنہِ جایہِ یِوان آز یہِ واقعہ پیش؟ گۄڈٕ کیٛاہ، گۄڈٕ چھِ أسۍ پانہٕ کران یہِ غلطی۔ ہے، أسۍ ہے چھِ مٔنٛزِم یٲرۍ کھالان نَکھَن۔ أسۍ چھِ مٔنٛزِم یٲرۍ کھالان نَکھَن۔ گۄڈٕ اگر کورِ مول تہٕ لٔڑکہٕ مول پَتہٕ پانَے آسان پانہٕ ؤنۍ کَتھ پَکناوان برٛونٛہہ پَہمَتھ، اگر نہٕ مٔنٛزِم یٲرِس، مان، یِم چھِ رۄپیَس 20,000 منٛگان، رۄپیَس 30,000 منٛگان، اگر یِمَن رۄپیَس 5,000 دِمو، یِم تھاوَن چھانہٕ کیٖج۔ ہے، یِم ہسا کَرَن رِشتے فیل۔ یہِ چھِ مٔنٛزِم یٲرۍ، أسۍ چھِ کھالان پانَے یِم نَکھَن۔ اَسہِ پَزِ یہِ وَتھ کَرٕنۍ صاف۔ اَسہِ گژھِ پانَے پَتہٕ کَتھ پَکناوٕنۍ کورِ مول تہٕ لٔڑکہٕ مول۔ أسۍ چھِ پانہٕ غلط۔ چلو، مگر مےٚ ٲس ژےٚ کَتھ اَکھ وَنٕنۍ۔ مگر مےٚ نہ چھُنہٕ بُتھ سَمان یہِ وَننَس کِہیٖنۍ یہِ کَتھ۔ مگر وٕنۍ پٮ۪ٹھ تھوٚوُم پَل، بہٕ وَنَے ژےٚ یہِ کَتھ۔ بہٕ چھُس دَپان، ژےٚ ما کھسی شرارت؟ گۄڈٕ کیٛاہ، یَتھ گَرَس یہِ چٲنۍ کوٗر لَگہِ، تَتھ گَرَس بَنایہِ یہِ سۄنُے سۄن۔ مےٚ چھُنہ وٕچھمُت، کُس کوٗر نظر چھِنہٕ یہِ ڈالان کٲنٛسہِ کُنَتھ، کٲنٛسہِ غٲر مَردَس کُن۔ کُس کوٗر، میٛانہِ خۄدایہِ۔ چلو، کَتھ ٲسٕم یہِ، بہٕ اوسُس وَنان، مےٚ چھِ لٔڑکہٕ، مہ ہےٚ ژٕ ٹٮ۪نشَن، مےٚ چھِ لٔڑکہٕ۔ کَرَکھ نا کٲم، أسۍ کَرو پانہٕ ؤنۍ رِشتہٕ۔ مےٚ چھِ پَے چانہِ گَرٕچ، چٲنۍ کوٗر کِژھ چھِ، چون مِزاج کیٛاہ چھُ۔ مےٚ کیٛاہ چھُ گۄڈٕ چٲنِس گَرَس کَرُن، کوٗر گژھِ ٹھیٖک آسٕنۍ۔ ماشاء اللہ، گۄڈٕ چھِ کوٗر ٹھیٖک۔ چلو، اگر ژٕ میون مانَکھ، جان گژھِ ہے۔ چٲنۍ یہِ کوٗر، چون یہِ کیٛاہ أمِس ناو، نیٖلوفر جان، أمِس کَرٕ ہا بہٕ پنٛنِس عابد صٲبَس سۭتۍ رِشتہٕ۔ اگر ژےٚ قبوٗل چھُے، مےٚ وَن تہٕ جواب۔ ژٕ تہِ روزَکھ خۄش، بہٕ تہِ روزٕ خۄش۔ اِنشاء اللہ الرحمٰن، اگر خۄدایَن یوٚژھ، چٲنۍ کوٗر تھاوَن بہٕ خۄش۔ بہٕ سَمجھے نہٕ پَنٕنۍ کوٗر، بہٕ سَمجھے نہٕ پَنٕنۍ کوٗر۔ مہ ہےٚ ژٕ ٹٮ۪نشَن۔ ہے عبدالنذیر، یہِ کُس ہے کَتھ چھُکھ ژٕ وَنان؟ ہے، یہِ چھِ میٛانہِ خٲطرٕ خۄش قسمتی ہٕنٛز کَتھ، ژٕ ہاوُکھ مےٚ رِشتَس۔ ژٕ والان یہِ کوٗر میٛٲنۍ نَکھٕ۔ سُہ گٔے بٔڑ مہربٲنی چٲنۍ۔ ہے، بہٕ ہسا اوسُس ماجہِ نوٚو یُتھُے مےٚ یہِ چٲنۍ یہِ زبانہِ کَتھ بوٗز۔ بہٕ روٗدُس چون مہربان، مہربان روٗدُس بہٕ چون۔ ژٕ وٕچھتہٕ میٛٲنۍ کوٗر نَکھٕ، میٛٲنۍ کوٗر وٕچھتہٕ نَکھٕ۔ چلو، یہِ رِشتہٕ سَمجھٕ بہٕ منظوٗر، منظوٗر یہِ رِشتہٕ۔ چلو، بہٕ نیرمو وٕنۍ۔ چلو، اَدٕ کیٛاہ، نیٖرِو رۄبَس حوالہٕ۔ چلو۔ ہے رُبہٕ جانا، ہے رُبہٕ جانا، وٕچھِ، خۄدا صٲب مےٚ چھَنہٕ پَتھر ترٛاوان۔ نا اُمید نَے گژھِ نہٕ گژھُن، نا اُمید نَے گژھِ نہٕ گژھُن، نا اُمید نَے گژھِ نہٕ گژھُن۔ خۄدایا، مےٚ حظ، بے شک چھُکھ ژٕ مہربان، مہربان پنٛنٮ۪ن بنٛدَن پٮ۪ٹھ۔ کٕہٕنۍ چھا نہٕ ژٕ پَتھر ترٛاوان، پَتھر پاوان، پَتھر پاوان، پَتھر پاوان۔ بے شک چھُکھ ژٕ مہربان خۄدایا، بے شک چھُکھ ژٕ مہربان۔ ہے رُبہٕ جانا، وٕچھتَے، وٕچھتَے رُبہٕ جانا، وٕچھتَے رُبہٕ جانا، وٕچھتَے رُبہٕ جانا، کوٗر تے ووٚتھٕے وٕنہِ نَکھٕ۔ اِنشاء اللہ الرحمٰن گژھِ یہِ رِشتہٕ۔ اے خۄدایا۔